ناظرین رونق ٹایمس منز بیٚیہِ اکہِ لٹہِ تُہُنٛد خیر مقدم کران. یِتھ کٔنۍ تۄہہِ انداز آسیو کوٚرمُت زِ أسۍ چھِ اکھ سِلسِلہٕ شروٗع کوٚرمُت یِم زن تازٕ تازے ڈی ڈی سی میمبر کامیاب گٔے پننٮ۪ن علاقن منٛز. اسہِ چھُ اکھ سِلسِلہٕ کوٚرمُت شروٗع کہِ تِمن علاقن منٛز کیاہ کیاہ مسٲیل چھِ, کیاہ کیاہ پرابلم چھِ, لوٗکو دِتۍ ووٹ بٲری تعدادس منٛز یِمن میمبرن کامیاب بناونہٕ خٲطرٕ, تہٕ یِمن کیاہ اُمید چھِ, کتھ حدس تانۍ ہٮ۪کن یِم لوٗکن ہٕنٛدٮ۪ن اُمیٖدن پٮ۪ٹھ پوٗرٕ اُترِتھ. آز چھِ اسہِ سۭتۍ عبدل غنی صٲب, یِم زن بنکوٹ کانسچُونسی یا بنکوٹ بلاک پٮ۪ٹھٕ کامیاب سپٕدۍ. اکھ ٹف کمپٹِشن اوس, تاہم یِم گٔے سرخرو تتھ منٛز, یِمو زیوٗن سُہ انتخاب. یتھ علاقس منٛز تہِ چھُ, یہِ چھُ اکھ دوٗر دراز علاقہٕ, پہٲڑی علاقہٕ اکھ, ییٚتہِ تہِ چھِ واریاہ مسٲیل, تِمنٕے پٮ۪ٹھ ترٛاوان یِم روشنی. تہٕ یہِ تہِ ونن سۭتۍ کہِ یُس زن مرکزس منٛز گورمنٹ چھِ یا یُس زن یوٗ ٹی جے اینڈ کے یس منٛز گورمنٹ چھِ, تِمن نِش کیاہ اُمید چھِ یِم تھاوان, تاکہِ یُس زن لوٗکو یِمن ووٹ دِتۍ کٲفی تعدادس منٛز, یِم زن یِمو وعدٕ تِمن سۭتۍ کٔرۍ, تِم کتھ حدس تانۍ ہٮ۪کن یِمہٕ مُکمل کٔرِتھ. عبدل غنی صٲب, رونق ٹایمس منٛز تُہُنٛد خیر مقدم, تۄہہِ چھِ أسۍ استقبال کران, تہٕ بیٚیہِ چھِ ساروِیو برونٛہہ مُبارکبٲدی دِوان تۄہہِ. تۄہہِ زونوٗ ییٚتہِ انتخاب, واریاہ کینڈِڈیٹ ٲسۍ, بِلکُل آزاد اُمیدوار تہِ ٲسۍ, باقٕے پارٹِیَن ہٕنٛدۍ تہِ ٲسۍ, تہٕ کیٛاہ بُنیٲدی چیٖز روٗد, لوٗکو کوٚر تۄہہِ پٮ۪ٹھ اعتماد؟ صحیح, لوٗکو کوٚرُکھ اَسہِ پٮ۪ٹھ بوٚڑ بارٕ اعتماد کہِ أسۍ چُنٲیِکھ, أسۍ أنِکھ برونٛہہ کُن. وۄنۍ چھِ اَسہِ لُکَن ہٕنٛدۍ خٲطرٕ ڈیولَپ کَرٕنۍ, لُکَن ہٕنٛدۍ مُطالبہٕ پوٗرٕ کَرٕنۍ. اِنشاء اللہ اِنشاء اللہ, اَسہِ چھُ اُمید پٮ۪ٹھ چھُ گورمٮ۪نٛٹ سۭتی بھرپوٗر تعاوُن اَسہِ, کیٛازِ تِمو کوٚرُکھ یہِ اٮ۪لٮ۪کشَن. اِنشاء اللہ, اَسہِ چھِ بٔڑ بار اُمید کہِ تِم دِن اَسہِ تعاوُن. أسۍ چھِکھ لُکو چُنٲومٕتۍ, اَسہِ چھِ لُکَن ہٕنٛز مسایل حل کَرٕنۍ. أسۍ پھیٖرۍ اوترٕ پٮ۪ٹھ وارٕ وارٕ پنٛنٮ۪ن علاقَن, اَسہِ چھِ واریاہ مسٲیِل وٕنِکھ اَسہِ. یُس زَن بنکوٹ بُلاک چھِ, واریاہ پَتھ چھُ روٗدمُت یہِ بنکوٹ بُلاک. تۄہہِ ووٚنو زِ تُہۍ پھیٚرِو واریاہَن علاقَن منٛز, یِم زَن یہِ یَتھ سۭتۍ یِوان چھِ, یِم یَتھ سۭتۍ مُنسلِک چھِ. یہِ چھُ اَکھ کٔنڈی علاقہٕ تہِ, واریاہ گام چھِ تِمہٕ یِم زَن وٕنہِ واریاہ بیکوٲڈ چھِ. کیٛاہ کیٛاہ بُنیٲدی مسٲیِل او تۄہہِ برونٛہہ کُن, تِمَن پٮ۪ٹھ ترٛٲیتو روشنی؟ أسۍ حظ پھیٖرۍ پہٲڑی علاقَن, گۄڈنٮ۪تھٕے پھیوٗرُس بہٕ پہٲڑی علاقَن, ییٚتہِ زَن أکِس جایہِ ووتُس بہٕ تَتھ وَنان ٲٹھ وَتو ہیرپوٗر, ییٚلہِ کہِ زَن تِمَن پٔتِم وُہ ؤری چھِ گٔمٕتۍ لَڑان کہِ اَسہِ گژھِ ہے یہِ ہیرپورہ روڈ گژھُن, ہیرپورہ روڈ گژھُن, تہٕ سُہ چھُنہٕ وٕنیُک تانۍ تِمَن گوٚمُت کینٛہہ. تِمَن دیُت مےٚ اَکھ مُحد اَکھ, مےٚ دوٚپُکھ کہِ روڈ اِنشاء اللہ اِنشاء اللہ گورمٮ۪نٛٹ چھِ صحیح, یہِ روڈ گژھِ. واریاہ سختی چھِ تِمَن آمٕژ کہِ ییٚلہِ تِم ڈِلؤری پیشَنٹ اوس آسان, پَتہٕ ٲسۍ تِم ڈانہِ منٛز پَکناوان, ژور نَفر پانٛژھ نَفر لَگان ڈانہِ منٛز, پَتہٕ ٲسۍ تِم پَکناوان تَس پیشَنٹَس. مےٚ چھُ پنٛنیو أچھو تہِ وٕچھمُت, پٔتمہِ لَٹہِ کھوٚتُس بہٕ اَکہِ پھِرِ, تِمو پنٛنیو أچھو وٕچھ مےٚ تِم ڈانہِ منٛز پَکناوان تَس پیشَنٹَس. اِنشاء اللہ اِنشاء اللہ, اُمید چھِ کہِ گورمٮ۪نٛٹ دی توجہ اَسہِ یِمَن روڈَن کُن. اَسہِ چھِ ٲٹھ ووتو روڈ, اَسہِ چھِ یَوُن روڈ وٕنۍکٮ۪نَس چَلان چھِ, مگر پٮ۪نٛڈِنٛگ چھِ وٕنۍ. اَسہِ چھُ ہۄدبَل روڈ یُس زَن پٮ۪نٛڈِنٛگ چھِ, اَسہِ چھِ چَک روڈ یُس زَن وٕنۍکٮ۪نَس پٮ۪نٛڈِنٛگ چھِ. اِنشاء اللہ اِنشاء اللہ, پوٗرٕ اُمید چھِ کہِ یِمَن کامٮ۪ن پٮ۪ٹھ دِمو أسۍ تعاوُن. کینٛہہ علاقہٕ چھِ وٕنہِ تِم ییٚتہِ لوٗکَن پایدَل سفرٕے چھِ پٮ۪وان کَرُن, تَتہِ چھِنہٕ ٹرٛانَسپوٹٕچ فیسَلٹی کینٛہہ, تِم کَم علاقہٕ چھِ؟ بِلکُل بِلکُل, اَسہِ حظ چھِ وٕنۍکٮ۪نَس, گۄڈنٮ۪تھٕے ووٚن مےٚ کہِ روڈ چھِ چَلان یَونَس چھِ اَسہِ روڈ چَلان کہِ تِمَن چھِنہٕ ٹرٛانَسپوٹ وٕنۍ کینٛہہ, مگر یَتھ زَن روڈ چھِ اَسہِ وٕنۍکٮ۪نَس روڈ اٮ۪ولیبٕل چھُ, سُہ گوٚو سون پانار یُس چھُ پہٲڑی بٔستی, یہِ روڈ ٲسِتھ تہِ چھِنہٕ تِمَن ٹرٛانَسپوٹ وٕنۍ اٮ۪ولیبٕل کِہیٖنۍ حظ. تہٕ بیٚیہِ تہِ چھِ کینٛہہ جایہِ چَک وغیرہ چھِ, تَتھ تہِ چھِنہٕ ٹرٛانَسپوٹ کینٛہہ. مگر یہِ چھُس بہٕ وَنان, چھاندَجی چھِ اَسہِ پٮ۪نٛڈِنٛگ وٕنۍ ٹرٛانَسپوٹ بغٲر, تِمَن چھِنہٕ ٹرٛانَسپوٹ کینٛہہ. تہٕ یَونَس چھُ روڈ چَلان, تَمیُک ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ, مگر پانارَس چھُس بہٕ وَنان تَتھ گژھِ ہے ٹرٛیفِک آسُن, یا چھاندَجی گژھِ ہے اَسہِ ٹرٛانَسپوٹ بغٲر, چھاندَجی یا یہِ یِمَن گژھِ ہے ٹرٛانَسپوٹ آسُن. وٕنۍکٮ۪ن چھُ, اگر أسۍ أزچہِ زِندگی یا یُس أزیُک دور چھُ, اَتھ منٛز چھِ بِجلی اَکھ بُنیٲدی یا ساروی کھۄتہٕ اَہم
اکھ چیٖز بَنیومُت. ییٚتہِ کیاہ پُوزِشن چھِ تَمہِ بِجلی ہٕنٛز؟ بِلکُل ووٚنوُ تۄہہِ صحیح کَتھ. ییٚلہِ کہِ زَن آز یَنہٕ پٮ۪ٹھ یہِ سونو فال گٔے اَمہِ دۄہ پٮ۪ٹھ چھِ مےٚ واریاہ سامنہٕ پیٚمُت اَتھ پٮ۪ٹھ کَرُن کہِ بِجلی ہٕنٛز پریشٲنی کُنہِ جایہِ ٹرٛانسفارمَر, کُنہِ جایہِ بِجلی پول یا کہِ وقتَس پٮ۪ٹھ لایِٹ چھَنہٕ روزان کینٛہہ. اَمِچ بٔڑ بار پریشٲنی چھِ وٕنکیٚنَس اَسہِ بِجلی ہٕنٛزٕے. یہِ روٗز نہٕ ٹایمَس پٮ۪ٹھ کینٛہہ. واریاہَن جایَن آیہِ مےٚ کَمپٕلینٛٹ کہِ اَسہِ حظ چھِ ٹرٛانسفارمٲرٕس چھِ دٔدۍمٕتۍ, یِم حظ چھِ اَتی اَتھ مٮ۪کنِکَل کھالان, اَتی چھےٚ یہِ دِوان کیٛاہ تام کٔرِتھ, تہٕ بَس زٕ دۄہ ژور دۄہ چھِ نیران اَتی. سُہ چھِنہٕ بِجلی ہُنٛد چھِ بٔڑ بار ڈِمانٛڈ میٛٲنۍ کہِ اَتھ پٮ۪ٹھ دِن یِم تعاوُن اَصٕل, کیٛازِ یہِ چھُ واریاہ شکایت آیہِ مےٚ بِجلی ہٕنٛز کہِ اَتھ کَمپٕلینٛٹ واریاہ یِوان کہِ نہ سا پاوَر چھِنہٕ اَسہِ پوٗرٕ روزان کینٛہہ. نمبر اَکھ. نمبر زٕ, یُس تہِ نان میٖٹر چھُ کوٚمُت طوٗفان پھیوٗرمُت, یُس زَن فیٖس چھُ کوٚرمُت 700-700 قریٖب چھُ کوٚمُت فیٖس نِمُت کٔرِتھ, مگر یہِ چھُ بوٚڑ بار ظُلم چھُ کوٚمُت یہِ کوٚرمُت کہِ أکِس غریٖبَس پٮ۪ٹھ یہِ یوٗتاہ فیٖس واتناوُن. چوٗنٛکہِ تۄہہِ تہِ چھِ پَتہ, اَسہِ تہِ چھِ پَتہ, سارنٕے کٲشرٮ۪ن چھِ یہِ پَتہ کہِ آز چھُ چَلان سُہ موسم یَتھ منٛز شیٖن چھِ پٮ۪وان, بٲری شیٖن تہِ چھِ پٮ۪وان. پٔتمٮ۪ن ؤرۍ یَن وُچھ اَسہِ کٲفی بٲری تعدادَس منٛز پیوٚو شیٖن, تہٕ ییٚمہِ ؤری تہِ چھُ باسان تی. اَمہِ سۭتۍ کیٛاہ کیٛاہ مسٲیِل چھِ برونٛہہ کُن یِوان؟ اَتھ منٛز چھِ أسۍ وَنان کہِ گۄڈنٮ۪تھٕے گژھِ روڈ گژھان گۄڈنٮ۪تھٕے اَسہِ کٕلیَر گژھٕنۍ, ییٚمہِ سۭتۍ زَن اَسہِ عوامَس سہوٗلیت واتہِ کہِ پریشٲنی گژھٮ۪کھ نہٕ کینٛہہ چَلنَس پَکنَس دورنَس منٛز. دوٚیِم چھُ اَسہِ اَتھ منٛز کہِ بِجلی ہُنٛد چھُ اَتھ منٛز اَسہِ مسلہٕ گژھان کہِ بِجلی چھِنہٕ روزان اَتھ منٛز اَسہِ ایویلیبٕل کینٛہہ. ترٛیٚیِم چھُ اَتھ منٛز یِوان کہِ آب, اگر اَسہِ روڈ گوٚو کٕلیَر یا بِجلی گٔے کٕلیَر, آبٕچ چھِ پرٛابلِم گژھان. سُہ گژھِ پیٚیہِ اَسہِ تھوڑا اَتھ منٛز پینَس نیُن کہِ اَسہِ ما پیٚیہِ کُنہِ جایہِ آبہٕ ٹینٛکَر اِستعمال کَرُن, تَمیُک گژھان تِم خیال تھاوٕنۍ. نمبر ترٛےٚ. نمبر ژور چھِ اَتھ منٛز بٕلاک ڈٮ۪ولَپمٮ۪نٛٹ, یَتھ منٛز وٕچھ مےٚ آزٕ مٮ۪کنِکَل پی اٮ۪م جی وایِز آر اینٛڈ بی, یِم ٲسۍ اٮ۪ولیبٕل ٲسۍ یِم, مگر بٕلاک ڈٮ۪ولَپمٮ۪نٛٹ اوس نہٕ اَتھ منٛز اٮ۪ولیبٕل کینٛہہ کہِ تِمَن پیٚیہِ کُنہِ جایہِ اَتھ منٛز زَن تِم روڈ چھِ تِم کوچ چھِ یِمَن زَن مِشیٖن واتہِ نہٕ کینٛہہ یا جے سی پی واتہِ نہٕ کینٛہہ کوچَن منٛز. اَتھ منٛز گژھِ ہے بٕلاک ڈٮ۪ولَپمٮ۪نٛٹَن اَکھ پَنُن اَکھ پٕلان اَکھ تھوٚمُت کہِ یہِ شیٖن اَسہِ تہِ ما پیٚیہِ اَتھ منٛز کٲم کَرٕنۍ, مگر تِم ٲسۍ یَتھ منٛز ٲسۍ تِم آز کَمزور. یہِ چھُس بہٕ ایس ای ڈی سی صٲبَس گُزٲرِش کَران کہِ آیندٕ کے لیے, یا یہِ چھِ اِنوالٕے, وٕنۍ چھِ وَندٕکۍ زٕ رٮ۪تھ ترٛےٚ رٮ۪تھ چھِ وٕنہِ تہِ وَندٕکۍ, اگر کہِ یِم مَسایل یِن کہِ اَتھ پٮ۪ٹھ تھایہِ سُہ نظر. موسم چھُ خراب گژھان یا کہِ عام حالتَن منٛز تہِ چھُ صحت اَکھ بوٚڑ بار اَکھ شعبہٕ اَکھ, یا تَتھ منٛز ہٮ۪کان اٮ۪مَرجَنسی گٔژھِتھ وغیرہ, تَمِچ صوٗرت حال کیٛاہ چھِ یَتھ علاقَس منٛز؟ تَمِچ صوٗرت حال چھِ بِلکُل 0%. ییٚلہِ کہِ زَن مےٚ وُچھ علاقَن منٛز پھیٖرِتھ کہِ ڈِسپنسٔری اَکھ کِنہٕ زٕ چھِ اَسہِ یَتھ بُنکوٗٹ بٕلاکَس منٛز, ییٚلہِ کہِ زَن بہٕ واریاہَن جایَن ووتُس کہِ اَسہِ نہٕ حظ ڈِسپنسٔری کینٛہہ, اَسہِ نہٕ حظ ہٮ۪لٕتھ سٮ۪نٹَر کینٛہہ, اَسہِ نہٕ حظ اٮ۪مبُلٮ۪نٕس ییٚتہِ کینٛہہ. ییٚتہِ چھُ وٕچھمُت چھُ مےٚ شاید اَکھ اٮ۪مبُلٮ۪نٕس چھِکھ اَسہِ تھٲومٕژ بُنکوٗٹَس, باقٕے وٕچھ مےٚ کُنہِ جایَن یہِ ہٮ۪لٕتھ سٮ۪نٹَر وٕچھ نہٕ مےٚ اَسہِ کُنہِ جایَن ییٚتہِ کہِ یَتھ جایہِ کہِ اٮ۪مبُلٮ۪نٕس آسہِ اٮ۪ولیبٕل. واریاہ علاقہٕ وٕچھ مےٚ یِم تہِ اَمہِ نِش محروٗم چھِکھ تھٲومٕتۍ. پَتہٕ گٔے شیٖپ سٮ۪نٹَر چھِ راتھ اوسُس بہٕ أکِس جایہِ, دوٚپُن مےٚ حظ چھِ پٮ۪وان مٲدرگام گژھُن, پانارُک چھُ مےٚ وَنان, ٲٹھوَتیُک چھُ مےٚ وَنان, مےٚ حظ چھِ پٮ۪وان مٲدرگام گژھُن, تَتہِ چھِ مےٚ شیٖپ سٮ۪نٹَر تھوٚمُت. سُہ وٕچھ نہٕ مےٚ کُنہِ جایہِ شیٖپ سٮ۪نٹَر یِمو تھوٚمُت یہِ ییٖتِس بٔڑِس بٕلاکَس منٛز, یَتھ زَن پہٲڑی چھِ زیادٕ, یَوَن چھِ, لَبکہٕ چال چھِ, ٲٹھ ووت چھِ, چھاندَج چھِ, ییٖتِس بٔڑِس بٕلاکَس منٛز اَکھ شیٖپ سٮ۪نٹَر بوز مےٚ, وٕنیُک تام بوز مےٚ أکِس جایہِ چھِ شیٖپ سٮ۪نٹَر اَکھ. تۄہہِ کوٚروُ ڈِسپٮ۪نسٔرِیَن ہُنٛد ذِکِر. عام طور پَر چھُ اَسہِ شِکایت یِوان یہِ کہِ ڈِسپٮ۪نسٔری چھِ ییٚتہِ کُنہِ علاقَس منٛز, ییٚتہِ چھِ حالانٛکہِ کَم تعدادَس منٛز چھِ, یِتھ پٲٹھۍ تۄہہِ تہِ ذِکِر کوٚرُو کہِ یَتھ سٲرسٕے ییٖتِس بٔڑِس بٕلاکَس منٛز چھِ زٕ ڈِسپٮ۪نسٔری, مگر سٲرۍ چھِ یہِ شِکایت یِوان یا چھُنہٕ تَتہِ دَوا آسان اٮ۪ویلیبٕل, یا چھُنہٕ آسان ڈاکٹر, یا چھُنہٕ باقٕے سٹاف آسان, تِم شِکایت چھِ یِوان. ییٚتہِ کیٛاہ صوٗرت حال چھِ تَمِچ؟ یہِ چھِ صحیح کَتھ, سُہ تُہۍ ووٚنوُ تۄہہِ صحیح کہِ ییٚتہِ یِم تۄہہِ شِکایت یِوان چھِ یِم چھِ جینوَن, یہِ چھِنہٕ غٲر جینوَن. راتھ
اوسُس بہٕ أکِس جایہِ تَتہِ دوٚپُکھ اَسہِ حظ اوس پوسٹ اَکھ ییٚتہِ نٔرسِنٛگ ہُنٛد پوسٹ اَکھ حظ اوس, سُہ حظ چھُکھ تھوٚمُت بانڈی پوراہَس منٛز, سُہ چھُکھ نہٕ تھوٚمُت اَسہِ اٮ۪ولیبٕل ییٚتہِ کہِ یِتھَے کٔنۍ چھِ بُنکوٗٹَس منٛز, تَتہِ تہِ چھِنہٕ برابر تِمو تھٲیمٕتۍ تِم اَسہِ, چاہے ڈاکٹر صٲب چھِ تَتَس بیٚہوان یا باقٕے پوسٹ چھِ تہٕ اٮ۪ولیبٕل چھِنہٕ آسان کِہیٖنۍ, یا ڈِسپٮ۪نسٔری اَکھ چھِ اَسہِ ییٚتہِ پَزَل پوٗرِس منٛز, تَتہِ تہِ چھِنہٕ اٮ۪ولیبٕل آسان, برابر چھُکھ نہٕ تِمو تھوٚمُت اِنتِظام حظ کیٚنٛہہ. ییٚمہِ علاقُک اگر ذِکِر کَرو, اَکھ اُمید بَڑیے کینٛہہ ؤری برونٛہہ, اٮ۪ن ایچ پی سی یَن کَرے ییٚتہِ اَکھ پرٛوجَکٹ اَکھ شروٗع, تَتھ منٛز اوس تِمَن ییٚمہِ علاقٕچ ڈٮ۪ولَپمٮ۪نٛٹ کَرٕنۍ, تَمہِ خٲطرٕ ٲسۍ الگ فَنڈٕس تہِ تَتھ. چوٗنٛکہِ تُہۍ چھُو سیاستَس سۭتۍ واریاہ کالہٕ پٮ۪ٹھ وابستہٕ, ییٚمہِ ڈی ڈی سی اِنتِخابو برونٛہہ تہِ چھُو تُہۍ سیاستَس سۭتۍ وابستہٕ, کَتھ حَدَس تانۍ کٔر تِمو ییٚتہِ ڈٮ۪ولَپمٮ۪نٛٹ یا کیٛاہ اُمید ٲس تۄہہِ تِمَن نِش؟ یُس اَسہِ اُمید ٲس یِمَن نِش, اَسہِ آو بوٚڑ بار پرٛوجَکٹ یور کِشَن گنٛگا, 3,000 کٔرۍ تانۍ کَرور, مگر یُس اَسہِ اُمیدا ٲس تھٲومٕژ کہِ اَسہِ گژھِ ڈٮ۪ولَپ یہِ علاقہٕ, مگر سُہ اُمید روٗز نہٕ اَسہِ کیٚنٛہہ کہِ یِمو کیٛاہ کوٚرُکھ اَسہِ پٮ۪ٹھ کیٚنٛہہ. سانہِ سَڑکہٕ وٕچھِو تُہۍ, سٲنۍ کوچہٕ وٕچھِو تُہۍ, سٲنۍ بِجلی پول وٕچھِو تُہۍ, سٲنۍ سکوٗل وٕچھُکھ تُہۍ کہِ ییٚلہِ کہِ زَن یَتھ پٮ۪ٹھ غور کھور یِمو کوٚرُکھ نہٕ کیٚنٛہہ. بیٚیہِ ووٚنُکھ کیسَس ٹایمَس یِمو تۄہہِ حظ دِمو أسۍ پاوَر لوکَل 5 کِلوٗمیٖٹَر دِمو أسۍ تۄہہِ بِجلی. مےٚ چھَنہٕ باسان کہِ یِمو کیٛاہ کوٚرُکھ سون وعدٕ کانٛہہ پوٗرٕ. زٔمیٖن نیُکھ لُکَن نِش, یُس زٔمیٖن 7,00,000, 8,00,000 تہِ لَیہِ ہے, 10,00,000 تہِ لَیہِ ہے, سُہ نیُکھ 2,30,000 کیٛاہ تھانۍ دھوکَس منٛز پھسٲیِتھ, مگر اَمیُک فٲیدٕ ووت نہٕ اَسہِ کانٛہہ, اَمہِ سۭتۍ گوٚو نہٕ اَسہِ کانٛہہ ڈٮ۪ولَپ, نۄقصان گوٚو. مکان وٲلۍ وٕچھِو تُہۍ کۭتیاہ چھِ پریشان, کرٛیک کۭتیاہ مکان چھِ, یا سیاسَر پٕلان اوس یِمَن سُہ وٕچھِو تُہۍ, سُہ کَپٲرۍ دِتُکھ یِمو, کیٛاہ کوٚرُکھ یِمو, مگر یَتھ علاقَس لوکَل ٹیٖم مٲدٕر گام, کرٛال پوٗر, پَزَل پوٗر, بُنکوٗٹ, پٮ۪ٹھ کوٗٹ یا چھاندَجی یا چَک, یِمَن علاقَن واتنووُکھ نہٕ یِمو فٲیدٕ کیٚنٛہہ. چلو, اُمید چھِ کَران اَکھ نوٚو سِلسِلہٕ گوٚو ییٚتہِ شروٗع ڈی ڈی سی اِلٮ۪کشَن ہُنٛد, لوٗکو ترٛٲے ووٹ تہِ بھرپوٗر تعدادَس منٛز ترٛٲے ووٹ تہِ, اَکھ اُمید بَڑے تِمَن بیٚیہِ کہِ تِمَن ہٕنٛدۍ واریاہ مسٲیِل, أسۍ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ سٲری گژھن ایٹ اےٚ ٹایم, مگر واریاہ مسٲیِل تِمَن پٮ۪ٹھ یی عمل کَرنہٕ, تِم گژھن حل. یہِ اوس اَکھ پہلوٗ, اَسہِ کٔر کَتھ یُس زَن تُہُنٛد علاقہٕ چھُ وغیرہ, اَتہِ کیٛاہ کیٛاہ مسٲیِل چھِ ہُہ وغیرہ. اگر أسۍ گژھان چھِ علاقہٕ نٮ۪بر چھِ نیران, أسۍ چھِ وٕچھان یوٗ ٹی منٛز چھُ وٕنکٮ۪ن گورنر راج چَلان, واریاہ ٹایم گوٚو سُہ چَلان, تہٕ بیٚیہِ چھِ أسۍ سٮ۪نٹرٛس سۭتۍ وٕنکٮ۪ن مُنسلِک, چوٗنٛکہِ یہِ چھِ یوٗ ٹی سٹیٹ چھَنہٕ وٕنکٮ۪ن کینٛہہ, تَتہِ چھِ بی جے پی چھِ سرکار. کیٛاہ اُمید چھِ تۄہہِ ڈٮ۪ولَپمٮ۪نٛٹ کہِ حوالہٕ یا باقٕے یِم زَن مسٲیِل چھِ تِم حل کَرنٕکۍ حوالہٕ, کیٛاہ اُمید چھِ تۄہہِ تِمَن نِش یا کیٛاہ پیغام چھُو تُہۍ یَژھان تِمَن دیُن؟ اَسہِ چھِ بوٚڑ بار اُمید بی جے پی سرکارَس پٮ۪ٹھ کہِ سُہ کَرِ نہٕ اَسہِ سۭتۍ غلط, کَرِ نہٕ سُہ اَسہِ سۭتۍ کینٛہہ, سُہ دی اَسہِ بھرپوٗر تعاوُن. بٔڑ بار اُمید چھِ اَسہِ تِمَن پٮ۪ٹھ کہِ اَسہِ سۭتۍ یی نہٕ غلط کَرنہٕ کینٛہہ. بیٚیہِ چھِ میٛٲنۍ گُزٲرِش اَکھ یِمَن کہِ یِم تہِ اَسہِ مسٲیِل چھِ, أسۍ واتناوو تِم تۄہہِ تانۍ, تِم گژھن اَسہِ حل گژھٕنۍ. سُہ چھِ اَسہِ بی جے پی سرکارَس پٮ۪ٹھ وٕنکٮ۪نَس اَکھ اُمید اَکھ, نہ یِم ٹھُکراوَن نہٕ اَسہِ وٕنکٮ۪نَس, ٹھُکراوَن یِمو تُلِکھ أسۍ, یِمو بَنٲیِکھ أسۍ لُکَن منٛز, دِتِکھ کھڑا کٔرِتھ, مگر یِم تہِ ٹھُکراوَن نہٕ اَسہِ کینٛہہ. أسۍ واتو یِمَن نِش, اَسہِ چھُ یِمَن نِش واتُن, اَسہِ چھُ یِمَن سۭتۍ وۄتھُن بِہُن, اَسہِ چھُ یِمَن نِش کَتھ واتناوٕنۍ. پَتہٕ چھِ یِہٕنٛز کٲم کہِ اَسہِ تعاوُن دیُن, مگر اَسہِ چھِ اَکھ اُمید اَکھ کہِ یِم ٹھُکراوَن نہٕ اَسہِ کینٛہہ, یِم دِن اَسہِ تعاوُن. چوٗنٛکہِ تُہۍ چھُو, مےٚ ووٚن اَمہِ برونٛہہ تہِ اَکہِ لَٹہِ, تُہۍ چھُو سیاستَس سۭتۍ واریاہ ؤریو پٮ۪ٹھ یا واریاہ کال پٮ۪ٹھ مُنسلِک روٗدمٕتۍ, پی ڈی پی چھُ تُہٕنٛدِ ذٔریعہٕ اَکھ گڑ اَکھ روٗدمُت, اگر یہِ بُلاک أسۍ اَمِچ کَتھ کَرو. مَسلہٕ چھُ یہِ کہِ تِم ٲسۍ آسان مُختلِف اٮ۪لٮ۪کشَن ٲسۍ تِم آسان, اٮ۪سَمبلی اٮ۪لٮ۪کشَن ٲسۍ آسان یا پارلِمٮ۪نٛٹ اٮ۪لٮ۪کشَن ٲسۍ وغیرہ آسان, تۄہہِ گوٚو کینٛہہ دۄہ زٲنۍمٕتۍ, تُہۍ چھُو علاقَن منٛز تہِ گژھان وغیرہ, یِم ڈی ڈی سی اٮ۪لٮ۪کشَن کۭتیٛاہ ضٔروٗری ٲسۍ, یِم کِتھ کٔنۍ چھِ ہُمو باقٕیو اٮ۪لٮ۪کشَنو نِش مُختلِف؟ بِلکُل, یُس یہِ ڈی ڈی سی اٮ۪لٮ۪کشَن گوٚو, مےٚ باسان میٛانہِ فِکرِ منٛز, میٛانہِ ذہنَس منٛز, یہِ گوٚو گۄڈنِکۍ پھِرِ آز, مگر یُس یہِ اٮ۪لٮ۪کشَن گوٚو, یہِ گوٚو بَڑٕ بہتریٖن.
اسمبلی الیکشن چھِ تمِچ بہتریٖن گوٚو یہِ الیکشن، کیٛازِ یہِ ڈی ڈی سی الیکشن کَرِ گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ کٲم، کیٛازِ گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ اوس نہٕ اَسہِ واتان کانٛہہ، اَسہِ اوس ڈی سی صٲب تَس نِش اوس واتان کاکوٗ، تَس نِش اوس پٕلان واتان، سُہ اوس ڈی سی صٲب اوس پنٛنہِ جایہِ بِہِتھ، سُہ اوس بیٚیِس مُلٲزِمَس پٮ۪ٹھ بروسہٕ کَران کہِ تُلان کَران وٮ۪ٹ، مگر وٕنکٮ۪نَس یُس اَسہِ یِم ذِمہٕ دٲری سوٗنٛپُکھ کہِ اَسہِ چھِ گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ اَمِچ کٲم کَرٕنۍ، اَسہِ چھِ گَرٕچ پَتہ، اَسہِ چھِنہٕ محلچی پَتہ کینٛہہ، اَسہِ چھِ گَرٕچ پَتہ کَتھ جایہِ کُس پرٛابلِم چھِ کُس نہٕ چھِ، سُہ ہٮ۪کو أسۍ اَمہِ سۭتۍ کٔرِتھ۔ عبدُل غنی صٲب، تُہُنٛد واریاہ شُکریہ، تۄہہِ ترٛووُ روشنی یِم زَن تُہٕنٛدِس علاقَس منٛز یِم زَن مَسٲیِل چھِ، تۄہہِ چھِ پانَس اُمید کہِ تِم گژھن وارٕ وارٕ حل، تہٕ لوٗکَن تہِ آسہِ ظٲہری طور اُمید کہِ تِم گژھن حل، تَوَے دِی تِمو ووٹ، تَوَے درٛایہِ تِم برونٛہہ کُن، اُمید اَسہِ تہِ چھِ سُے اُمید کہِ سٲری مَسلہٕ گژھن وارٕ وارٕ حل۔ یِم زَن یِم ڈی ڈی سی اٮ۪لٮ۪کشَن گٔے، اِنتِخابات گٔے، یِمَن منٛز ترٛٲے لوٗکو ووٹ، یِمَن نیرِ کانٛہہ مطلب، یِم گژھن نہٕ یِتھَے کٔنۍ راے گان کینٛہہ، یہِ ووٹ ترٛاوُن گژھِ نہٕ راے گان کینٛہہ، سُے اُمید چھِ اَسہِ تہِ۔ تُہُنٛد اَکہِ پھِرِ بیٚیہِ شُکریہ۔ تہٕ ناظرین، یِم ٲسۍ عبدُل غنی صٲب، یِمو زَن حال حالٕے ڈی ڈی سی اِنتِخابات زینۍ بنکوٗٹ بٕلاک منٛز، یِمو ؤنۍ پَنٕنۍ مَسٲیِل، واریاہ مَسٲیِل چھِ، چاہے سُہ صحت کہِ حوالہٕ چھِ یا باقٕے روڈ کَنیکٹِوِٹی چھِ یا آبٕکۍ مَسٲیِل چھِ یا دیٖگر یِم زَن تہِ مَسٲیِل چھِ ڈیولَپمینٹ کہِ حِساب، یِمَن ہُنٛد وَنُن تہِ چھُ یِہوٚے کہِ لوٗکو ترٛٲے اَسہِ ووٹ، تِمو کوٚر اَسہِ پٮ۪ٹھ اَکھ اعتماد اَکھ، تہٕ یِمَن چھِ اُمید، چاہے مرکزَس منٛز کُس سرکار چھِ یا یوٗ ٹی جے اینٛڈ کے یَس منٛز کُس سرکار چھِ، کُس چھُ اِنتِظام چَلاوان، تِم دِن یِمَن بھرپوٗر تعاوُن تاکہِ یِم روزَن بیٚیہِ اَکہِ پھِرِ لوٗکَن نِش گژھٕنۍ لایق یا تَمہِ خٲطرٕ تیار۔ أتھۍ سۭتۍ ہٮ۪مو تۄہہِ اِجازت، تہٕ آیندٕ کَرو بیٚیہِ کٲنٛسہِ شخصَس سۭتۍ أسۍ کَتھ باتھ یِمو زَن ڈی ڈی سی اِنتِخاب آسہِ زیوٗنمُت بیٚیہِ کُنہِ علاقہٕ منٛز، تِم وَنَن پَنٕنۍ مَسٲیِل کیٛاہ چھِ تِمَن، تِمَن کیٛاہ اُمید چھِ۔